پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹ۔ آز چھُ مےٚ تُہنٛدِ فرمٲیشہِ پٮ۪ٹھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس سارنٕے گُزٲرِش کران زِ یہِ چینل کٔرتو سبسکرائب، سۭتۍ کٔرتو یِم دٔلیٖل باقین تام تہِ شیئر تاکہِ تِم تہِ ہٮ۪کن بوٗزِتھ۔ بیٚیہِ ہرگاہ بیل آیکن تہِ دبٲیِو تاکہِ یِنہٕ والہِ ویٖڈیوٕچ میلہِ تۄہہِ گۄڈَے شیٚچھ۔ بیٚیہِ چھم اکھ کتھ ضروٗری ونٕنۍ، سُہ گوٚو یہِ زِ میانٮ۪ن یِمن دٔلیٖلن ہُنٛد خاص مقصد چھُ یِہوٚے زِ یِم زن سٲنۍ کٲشِرۍ بچہِ چھِ، تِمن گژھِ پننہِ زبٲنۍ ہُنٛد اوپ ژوپ، تہٕ اوپ ژوپ زبٲنۍ ہُنٛد بہتریٖن طریٖقہٕ چھُ آسان یِہوٚے زِ أسۍ بوزناوکھ تِم کٲشرِ دٔلیٖلہٕ، تاکہِ یتھ منٛز یِم لفظ چھِ تِم یِن تِمن سمجھ تہٕ بیٚیہِ سمجھٲوِکھ پتہٕ آرام سان۔ تہٕ ؤلِو بوزو یہِ دٔلیٖل سٲنۍ أزِچ، یتھ ناو چھُ اوٚپ بادشاہ گاٹُل سوداگر۔ دپان صٲحبہِ وۄستاد، سُہ اوس خۄجہِ سوداگرا اکھ۔ یہِ اوس سودا وودا اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان، ییٚمہِ شہرٕ ہُتھ شہرس ہٮ۪تھ گژھان تہٕ تجارت کران۔ اکہِ دۄہ درٛاو مال جاداد ہٮ۪تھ أکِس شہرس کُن، مال بوٚرُن جہازس تہٕ آو گرٕ رۄخصت ہٮ۪نہِ۔ ییٚلہِ زنانہِ رۄخصت ہیوٚتُن، لٔڑکس کوٚرُن آلو تہٕ تُلُن کھۄنہِ منٛز، کٔرنس مۄنہِ تہِ میٖٹھۍ۔ پتہٕ ترٛووُن پتھر، دِلاس مدار کٔرِتھ ووٚننس، "گژھ لگے وۄنۍ پننہِ ماجہِ نِش، گژھ وۄنۍ کٔرِ یِہے میٖٹھۍ۔" زنانہِ اوس ناو بے جاندار۔ یہِ ؤژھٕس در جواب، "ہاں، منٛدچھان چھُنہٕ۔ أمِس ما چھَنا خبر وٕنکٮ۪س کرٕ بہٕ پننِس بچس میٖٹھۍ، پگاہ کرٕ کٲنٛسہِ وۄپر مردس؟" خۄجہِ سوداگرس گٔے أمۍ سٕنٛز یہِ کتھ خۄش، أمِس بڑییہِ زنانہِ پٮ۪ٹھ زیادٕ پژھ۔ دپان، امہِ پتن کٔر أمۍ کٲم، رۄخصتا وۄخصتا ہیوٚتُن تہٕ درٛاو گاٹھس کُن۔ اتہِ اوس اکھ فقیٖرا اکھ، أمۍ ووٚننس، "خۄجہِ سوداگر کوٚت گژھِ؟" خۄجن ووٚننس، "مےٚ چھُ فلٲنۍ شہرس تام گژھُن۔" فقیٖرن ووٚننس، "مےٚ تہِ نِکھ نا فلٲنۍ جایہِ تام۔" خۄجن مانیوس نہٕ گۄڈٕ کینٛہہ، ٲخٕر زوٚنُن زِ حرج تہِ کیٛاہ چھُ۔ دوٚپنس، "ادٕ سا پکھ۔" پکان پکان ییٚلہِ اتھ جایہِ وٲتۍ، ییٚتہِ درویشس وسُن اوس، دوٚپنس، "ترٛاوُم سا ییٚتہِ۔" خۄجن ٹھہرو جہاز تہٕ ترٛووُن۔ فقیٖر ییٚلہِ تھوڑا دوٗر پہم درٛاو، دپان، یہِ پھیوٗر بیٚیہِ واپس۔ خۄجس دوٚپُن، دوٚپنس، "یہِ ہسا ٲسٕم چانہِ جہاز منٛز اکھ گاسہٕ تُج ہن لاریمٕژ، یہِ نِتہٕ واپس، یہِ تھاو أتھۍ۔" دپان، خۄجہِ گوٚو حٲران زِ یِتھۍ تہِ چھا لوٗکھ نیک؟ أمِس چھُنہٕ یقیٖنٕے یِوان زِ وُنہِ چھا یتھ دُنیاہس منٛز یِتھۍ لُکھ موٗجوٗد، یِمن گاسہٕ تُل تہِ چھُ باسان، نہ، یہِ چھُ کٲنٛسہِ ہُنٛد امانت۔ دپان، أمۍ کوٚر أمِس زارٕ پار، دوٚپنس، "اچھا، وۄنۍ کٔرۍ زِ کٲم، دۄیہِ خٲرا کر، بیٚیہِ بوزکھ نا اکھ سوال، ژٕ روز مے سۭتۍ، بہٕ بناوتھ کاروانُک زیُٹھ۔" فقیٖر ووٚتھُس، "خۄدا دوستس کیٛاہ چھِ کاروانس سۭتۍ؟ ہتا یار، مےٚ تہٕ کاروانس کیٛاہ کٲم؟ نیر گژھ پانس۔" خۄجن ترٛوو نہٕ کینٛہہ، سٮ۪ٹھاہ اَٹہٕ زور کوٚرنس زبردست تہٕ مٲنرووُن۔ روٚٹُن پانس سۭتۍ تہٕ بنووُن کارخانُک زیُٹھ۔ درٛاے اتہِ تہٕ پکان چھِ۔ أکِس شہرس نزدیٖک وٲتۍ، اتہِ ٹھہرووُکھ جہاز۔ اتہِ اوس رٮ۪واج زِ یُس سوداگر اوٚت واتہِ ہا، تس اوس پادشاہس سلامہِ گژھُن آسان۔ خۄجن تُج مۄہرٕ ٹھیلہٕ ہنا تہٕ گوٚو پادشاہس سلامہِ۔ پادشاہن دوٚپُس، "کینٛہہ کالا گٔژھِتھ بیٚہہ سا ییٚتھۍ، ژٕ گوٚوکھ میون پوٚژھ، سودا وودا تہِ کٕن ییٚتی۔" خۄجن مانیوس نہٕ کینٛہہ، مگر پادشاہن کوٚر سخ مجبوٗر۔ خۄجن دوٚپُس، "جان بادشاہ سلامت، مگر مےٚ چھُ جہازٕ سۭتۍ، تہٕ یُس زن اتھ منٛز یہِ مال وال چھُ، یہِ والناو بۄن، تہٕ بہٕ یِمہٕ واپس جہازس نظر دِتھ بیٚیہِ محل خانس منٛز واپس۔" پادشاہن دیُتُس اجازت، خۄجہِ درٛاو تہٕ ووت گاٹھس پٮ۪ٹھ۔ اوٚت وٲتِتھ گوٚو یہِ وٕچھِتھ حٲران زِ مال جہاز اوس نہٕ کُنے۔ فقیٖرس اوس ناو کختہٕ چُکتا، یہِ اوس أمی نِمُت۔ خۄجہِ ژھیوٚن اورٕ یورٕ ژھٲنٛڈۍ ژھٲنٛڈۍ، مگر کُنہِ لوٚبُن نہٕ کینٛہہ۔ پتہٕ سوٗنٛچُن، یتھ یہِ گژھُن اوس، تتھ تہِ گوٚو، یورٕ سپُد شام، وۄنۍ کڑو پادشاہس نِش راتھا، صُبحن وٕچھو کیٛاہ کرو۔ تہٕ دپان، امہِ پتن گوٚو پادشاہس نِش۔ اوٚت ییٚلہِ ووت، پادشاہس کٔرٕن سلاما، پادشاہ چھُنہٕ جواب دِوان کِہیٖنۍ۔ أمۍ پھِر کٲر ہوکُن۔ خۄجہِ چھُ اکہِ اندٕ یِوان، پادشاہ چھُ بیٚیِس اندس کُن گردن پھیران۔ مجبوٗر گوٚو پادشاہ تہِ، ییٚلہِ تنگ آو، أمۍ دیُت نوکرن تہٕ سپاہن حُکم زِ یہِ کٔڑِوُن دکہٕ دی دی نٮ۪بر۔ یہِ آو فوراً نٮ۪بر کڑنہٕ۔ یہِ چھُ ودان تہٕ پرژھان زِ یتھ ہے گوٚو تہٕ گوٚو کیٛاہ؟ امہِ پتن چھِ یہِ جاے منٛگنہٕ خٲطرٕ گرٕ پتہٕ گرٕ پھیران۔ سارنٕے چھِ ونان، "ہے، مےٚ دیٖتو جایہِ رژھا، مےٚ دیٖتو جایہِ رژھا۔" مگر أمِس چھِنہٕ روزن جاے دِوان کِہیٖنۍ۔ مۄخصر چھِ أکِس مۄنٛڈِ نِش واتان، یہِ تہِ چھَس نہٕ جاے دِوان کینٛہہ۔ أمِس چھِ یہِ پرٛژھان زِ، "اچھا، مےٚ وَن تہٕ، یَتھ شہرَس منٛز اگر کانٛہہ مُسافِر لگان چھُ، تَس کَتہِ چھِ جاے بَنان؟" یہِ ؤژھٕس، ییٚتہِ ہبا چھُ پادشاہن حُکُم کوٚڑمُت زِ کٲنٛسہِ مُسافِرس گژھِ نہٕ جاے دِنۍ۔ وۄنۍ ہبا چھُ ہوٚکیٛاہ ہُتھ تھزرس پٮ۪ٹھ اکھ فقیٖرا، أمِس ہبا چھُ ناو ناران ہٲری۔ یُس مُسافِر یوٚت لگان چھُ، سُہ چھُ راتس أمۍ سٕے نِش گژھان۔ یہِ فقیٖر نبا چھُنہٕ غذا کھٮ۪وان کینٛہہ، فاقے فُقرے دۄہا دۄہا گُزاران۔ خۄجن دِژ نظر تہٕ دوٗرِ وُچھُن تھزرس پٮ۪ٹھ اکھ ژٲنٛگۍ رِہا ہِش۔ أمۍ ہیوٚت اوکُن پکُن، سونٛچُن، اچھا، وُنہِ کڑو أتی راتھا تہٕ وُچھو پگاہ کیٛاہ گژھِ۔ خۄجہِ دپان، ییٚلہِ اوٚت ووتُس، أمِس فقیٖرس چھُس وُچھان نارٕ ڈیرا برونٛہہ کنہِ دزان تہٕ أتھۍ نارس برونٛہہ کنہِ بِہِتھ تہٕ اندر کُن پہرِ صرف دۄن ژۄن نفرن سُم جایہِ ہنا۔ اما پوٚز، اتہِ برونٛٹھٕے نفر ژُمرٕ شۄنٛگِتھ۔ مےٚ دوٚپ پانا، اندر نے جاے چھنہٕ، بہتر چھِ دروازس تلٕے بِہُن۔ بیوٗٹھُس أتھۍ تہٕ نظر چھم فقیٖرس کُن۔ أمِس وُچھُم اتہِ نار ڈیرٕ، اتھ نار ڈیرس ہُکُن وُچھمس اکھ کڑٲیا اکھ بٔڑ پہمتھ۔ أمۍ تُج یہِ کڑٲے تہٕ تھٲوٕن کتھ پٮ۪ٹھ؟ نارٕ ڈیرس پٮ۪ٹھ۔ بوٚرُن بیٚیہِ زیُن اتھ نارس۔ أنٛدرٕ کوٚڑُن اکھ تِلہٕ ژۄنٛڈا اکھ تہٕ ترٛووُن اتھ کڑایہِ منٛز پھِرِتھ۔ رژھا گٔیہِ، تیٖل لوٚگ گرٛٮ۪کنہِ، دپان اتھ چھِ گرٛٮ۪کہٕ گرٛٮ۪کھ گژھان۔ أمۍ تُل یا شک کٔرِتھ یِمو شۄنٛگمٕتیو نفرو منٛز اکھ تھپھ دِتھ تہٕ دِتُن اتھ کڑایہِ منٛز بٔرِتھ۔ رژھ کھنٛڈ گٔیہِ، أمِس پیوٚو سورُے ماز ؤسِتھ اتھ کڑایہِ منٛز۔ فقیٖرن دِژ کرٛنٛزس چُمٹہٕ سۭتۍ دٕنن تہٕ کوٚڑُن نٮ۪بر۔ دٔچھنہِ کنہِ ٲسٕس مُسلس تل اکھ زٕژنہِ ہنا، یہِ کرٛنٛز دیُتُن أتھۍ منٛز بٔرِتھ۔ مازٕ ہن تُجن تہٕ کھیٚیَن۔ بہٕ چھُس وُچھان، اوٚتام یوٚتام ترٛےٚ کھیٚیَن۔ مےٚ سوٗنٛچ، ییٚلہِ ژوٗرمِس تہِ کھیٚیہِ تہٕ پتہٕ دِیہِ اوکُن یِکُن ژھٲنٛڈا گارا، مےٚ تہِ واتہِ وٲرۍ۔ لہذا ووٚتھُس تہٕ چھُس ژلان۔ اَمہِ تھزرٕ پٮ۪ٹھ پیٚیَم نظر، سنرس وُچھُم گاشا دزان۔ ژلان تہٕ لاران ووتُس اوٚتتھ، کلایا وُچھُم، أنٛدۍ پٔکۍ ہَن وُچھُم اتہِ منٛز لوٗکن ہُنٛد شورِ شر، أنٛدرٕ گژھان گٮ۪ونا۔ مےٚ دوٚپ، بہٕ تہِ اژٕ اندر، مگر وارا چھُم نہٕ یِوان کینٛہہ۔ ٲخٕر وُچھُم أکِس جایہِ اکھ سگہٕ دونا اکھ، پلو شلو کٔڑِم تہٕ ژاس اپٲری اندر۔ اندر أژِتھ لٲگِم پلو نٲلۍ، لُکہٕ لیا وُچھُم سٮ۪ٹھاہ تہٕ ہور کُن وُچھ یِہوے بادشاہ، ییٚمۍ بہٕ دکہٕ دِتی نٮ۪بر کجانس۔ یہِ ہسا تختس پٮ۪ٹھ بِہِتھ، گٮ۪ونا تیس پٮ۪ٹھ، اکھ حٲفظہ وُچھُم نژان۔ لُکھ صفن منٛز بِہِتھ گٮ۪وان بوزان۔ گٮ۪وُن چھُ چلان، أمہِ حٲفظہٕ دِژ مےٚ کُن نظر۔ رژھا گٔیہِ، حٲفظ گٔیہِ أمِس بادشاہس نِش۔ بادشاہس چھِ یہِ ونان کیٛاہ تام، تہٕ أمۍ ووٚننس، "ون کیٛاہ گژھی؟" یہِ ؤژھٕس، "ژٕ دِکھا بہٕ یہِ بہٕ ژےٚ منٛگے؟" بادشاہ ووٚتھُس، "ضروٗر، ژےٚ کوٚرُتھ میون دِل سٮ۪ٹھاہ شاد، یہِ منٛگہٕ ہم تہِ دِمے۔" حٲفظ ؤژھ أمِس اورٕ، دوٚپنس، "گۄڈٕ دِسا مےٚ وعدٕ۔" بادشاہن کوٚر وعدٕ۔ حٲفظِ ووٚنُس، "مےٚ گژھِ نہٕ کینٛہہ، صرف یُس یہِ موہنیوٗ وُنۍ ژاو یور، یہِ گژھِ پھاسہِ دِنہٕ یُن۔" بادشاہن کوٚر وعدٕ۔ بادشاہن دیُت فوراً حُکُم زِ نِیُن سا فوراً یہِ تہٕ دِیِو سا أمِس پھٲسۍ۔ مارٕ واتل چھِ أمِس خۄجس رٔٹِتھ نِوان، پھاسہِ کوٗٹِس پٮ۪ٹھ کھورُکھ، رز ترٛٲوہس گردِنہِ منٛز۔ وُنۍ نِہانس یہِ پٔٹ کٔڑِتھ تہٕ أمۍ ہیوٚت یہِ وَنُن۔ مُنہِ نہٕ لایا بے جاندٲری، مکھنہٕ چُگریا پدماندٲری، اننہٕ خایا ناران ہٲری، انیدا راجا ژوٗرانو رکھدا، سادانو مارادا۔ مارٕ واتلو ترٛوو یہِ أتی تہٕ گٔیہِ پادشاہس جل جل وننہِ زِ سُہ حض چھُ جناب کیٛاہ تام ونان۔ دپان پادشاہن ووٚننکھ، دوٚپنکھ، "أنِوُن سا، کٔرِوُن فوراً مےٚ نِش حٲضِر۔" دپان پادشاہس نِش واتنہٕ خٲطرٕ ییٚلہِ یِم واپس یِم مارٕ واتل گٔیہِ، یِم چھِ دوران دوران، یِمو کھوٗج أمِس راز واز گردنہِ منٛز نٮ۪بر کٔڑِتھ، واتنووُکھ وۄنۍ کٔمِس نِش؟ پادشاہس نِش۔ توٚت ییٚلہِ واتنووُکھ، پادشاہن پرٛژھنس زِ، "وَن سا، کیٛاہ اوسُکھ وَنان؟" خۄجہِ کیٛاہ کھوژِ ہا؟ یہِ اوس موتہٕ کہِ گۄلہِ منٛز واپس آمُت تہٕ دپان أمۍ کوٚرنس آنکار۔ دوٚپنس، "جناب، آ، مےٚ ووٚن۔" پادشاہ ووٚتھُس، "تِتھے کٔنۍ وَن، یِتھ کٔنۍ تَتہِ ووٚنُتھ۔" ؤنِم یِمے الفاظ بیٚیہِ نا، "منہٕ لایا بے جان دٲری، مکھنے چُگیا پدمان دٲری، اننہٕ خایا ہاران دٲری۔" یِتھے پٲٹھۍ نا، "انیدا راجا ژوٗرانو رکھداں سو ماراندا۔" یہِ پٲٹھۍ ؤنِم تِمے الفاظ۔ تہٕ دپان، یہِ بادشاہ ووٚتھُس، "وَن سا بیٚیہِ، کیٛاہ چھُکھ ژٕ وَنان؟ ژٕ چھُکھا مےٚ وَنان اوٚن؟" خۄجَن دوٚپُس، "گاش اگر آسی، حٲفظِ پرٛژھہاکھ زِ مارن ہے تہٕ وَن کیٛازِ مارن؟ أمۍ کیٛاہ گۄناہ کوٚر؟ پرٛژھٕ گٲر کرہاکھ، اوٚن چھُکھ نہٕ تہٕ اَدٕ کیٛاہ چھُکھ؟ بہٕ دِمے ثٲبِت کٔرِتھ زِ ژٕ چھُکھ اوٚن۔" بادشاہن ووٚنُس، "اَدٕ سا کر ثٲبِت؟" خۄجَن ووٚنُس، "یہِ حٲفظِ کٔرِوُن گۄڈٕ گرفتار، پتہٕ وَنہٕ بہٕ سورُے۔ گۄڈٕ وَن تہٕ حض مےٚ ژٕ، مۄہرٕ تھٲلۍ أنۍمَے تہٕ تہٕ ژٕ گٔیو خۄش۔ خۄش گٔژھِتھ تھوتھس پننِس شہرس منٛز پنُن پوٚژھ بنٲوِتھ۔ رچوتھس پانس نِش۔ مےٚ ووٚنمے جناب، بہٕ حض دِمہٕ ہا جہازس نظر، تمہِ منٛز والناو مال، تورٕ یِتھ حض یِمہٕ بہٕ واپس۔ پتہٕ ییٚلہِ بہٕ واپس آوُس، ژےٚ کٔرمے سلام، ژےٚ دیُتتھم نہٕ سلامہِ جواب کِہیٖنۍ۔ بہٕ اوسَے یوکُن وٕچھان، ژٕ اوسُکھ پھیران کٲر ہوکُن۔ ادٕ تہٕ یُتُے یوت نہٕ کینٛہہ، بلکہِ کوٚڑتھس دکہٕ دی دی پننہِ محلہٕ خانہٕ منٛز کڑنوتھس۔ ہے، یُتُے یوت نہ سا کینٛہہ، پتہٕ سا پھِریوس بہٕ چٲنِس شہرس۔ مےٚ دوٚپ، راتھ گُزار کُنہِ جایہِ۔ گرٕ پتہٕ گرٕ پھیوٗرُس تٔمِس مُسافِر سٕنٛدۍ پٲٹھۍ۔ اتہِ چھُے ژےٚ حُکُم دیُتمُت زِ کٲنٛسہِ مُسافِرس گژھِ نہٕ جاے دِنۍ۔ امہِ پتہٕ بوٗزُم أکِس مۄنٛجہِ نِش، تٔمۍ مۄنٛڈِ ووٚن، دوٚپُن زِ ییٚتہِ ہسا چھِ فقیٖرا اکھ ہُتھ پہاڑس پٮ۪ٹھ روزان، تہٕ یِم تہِ مُسافِر راتس آسان چھِ، تِم چھِ أمۍ سٕے نِش بیٚہوان۔ ژےٚ چھُیا زانٛہہ معلوٗم کوٚرمُت زِ یِم مُسافِر أمِس نِش راتس گژھان چھِ، تِم چھا تورٕ واپس تہِ یِوان؟ بیٚیہِ چھُو وَنان، سُہ فقیٖرِ خۄدا چھُ آسان فاقے فُقرے۔ ہتھ حض، سُہ حض چھُ قٲتِل۔ تۄہہِ کیٛاہ پتہ؟ سُہ چھُ تِمن أکِس گرٛکوٕنہِ تِلہٕ کرایہِ منٛز تلان، پتہٕ کھٮ۪وان، پتہٕ بران پنٕنۍ یٔڈ۔ تۄہہِ چھُنا یہِ ہن پَیی؟ تہٕ یِتھ پٲٹھۍ چھِ یِمن یہِ سٲرٕے دٔلیٖل پنٕنۍ وَنان زِ زنانہِ کیٛاہ ووٚننم نیرنہٕ وِزِ، فقیٖرن کیٛاہ کوٚرنم، جہاز کوٚت گوٚو، یُس فقیٖر تُہۍ وَنان چھِو، سُہ کیٛاہ چھُ کران، تَتہِ کِتھ کٔنۍ ژوٚلُس بہٕ، یہِ حٲفظ کیٛازِ دیٛانایم سزا تہٕ کیٛازِ کرنایم بنٛد؟ بادشاہن کٔر ہٲنزن فوراً حُکُم زِ جہاز ژھٲنٛڈِو سا۔ فقیٖرس آیہِ تلٲشی کرنہٕ، دپان تتہِ درٛایہِ ساسہٕ بٔدۍ أڈجہِ کرٛنٛز۔ جہاز تہِ آو اننہٕ۔ أمۍ سٕنٛدِس شہرس منٛز آیہِ سپاہ سوزنہٕ۔ تتہِ گوٚو معلوٗم زِ یہِ ہسا چھُ پوٚز ونان۔ یُس یہِ حٲفظہٕ ٲس نا یہِ زٔنۍ، یہِ ٲس ژکہِ أمۍ سٕنٛز زنانہٕ۔ یہِ تہِ دۄشوے فقیٖر آیہِ پھاسہِ دِنہٕ۔ خۄجس آیہِ نٮ۪صٕف پادشٲہی دِنہٕ زِ أمۍ ہٲو اصل وتھ تہٕ سیٚز وتھ۔ کٔمِس؟ بادشاہس۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور کُن، أسۍ آیہِ یور کُن۔